السلام علیکم۔ آز بناوو أسۍ مزٕدار تہٕ خوٗبصوٗرت گنڈٕ ژیٚٹِنۍ یا ونہوس گنڈٕ سلاد۔ تہٕ یہِ چھِ بناونس منٛز واریاہ سہل تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ ضروٗر پسنٛد۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ چھِ یِم گنڈٕ زٕ أنۍمٕتۍ تہٕ یِمن تھوٚو مےٚ دٮ۪ل تُلِتھ تہٕ وۄنۍ بناوو أسۍ یِمن گول گول یِم رِنٛگہٕ۔ شرٛاکہٕ پُتۍ سۭتی کرو أسۍ یتھ زٲیِل زٲیِل گول گول ژکل تہٕ ژٹہوس یِم رِنٛگہٕ۔ گنڈس چھِ أسۍ واریاہن قٕسمن ہٕنٛزٕ ژیٚٹنہِ بناوان یا کرہون سلادس سۭتۍ تہِ استعمال تہٕ سِنِس سۭتۍ چھُ یہِ استعمال گژھٲنی۔ تہٕ سانہِ رِنٛگہٕ چھِ وۄنۍ تیار۔ تہٕ یپٲرۍ اوٚن مےٚ یہِ دانہِ ول، بیٚیہِ اوٚن مےٚ یہِ نُنہٕ چمچہٕ اکھ، بیٚیہِ چھُ مےٚ یہِ ڈوٗن اکھ تھوٚمُت پھٕٹرٲیِتھ، اتھ تھٲے مےٚ یِم گوجہِ کٔڑِتھ تہٕ بیٚیہِ چھِ یِم ژور نیٖلۍ مرژٕوانٛگن۔ یِم سٲری چیٖز ترٛاوہوکھ أسۍ یتھ مِکسی جارس منٛز تہٕ یتھ چھُ اسہِ بناوُن پیسٹ۔ أسۍ ہٮ۪کو یہِ دٔگِتھ وۄکھلس منٛز تہِ، مگر یتھ منٛز چھُ گژھان یہِ جلدی جلدی تیار۔ تہٕ امہِ پتہٕ ترٛاوو أسۍ یتھ دۄدٕ چمچہٕ زٕ ترٛےٚ تہٕ پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ تہٕ مِکسر گرائنڈرس منٛز بناوو أسۍ یتھ پیسٹ۔ پیسٹ چھُ وۄنۍ سون تیار۔ وٕچھِو حظ، کیُتھ زبردست پیسٹ بنیو یتھ۔ تہٕ امہِ پتہٕ انہٕ بہٕ یِم گنڈٕ تہٕ یتھ کرٕ بہٕ زٕ حصہٕ، مطلب کہِ أکِس پلیٹس منٛز ترٛاوٕ بہٕ امہِ منٛز نٮ۪صٕب یِم گول گول رِنٛگہٕ تہٕ پٮ۪ٹھٕ ترٛاوہوس یہِ پیسٹ یُس اَسہِ تیار کوٚر۔ تہٕ رلاوہون أسۍ یہِ صحیح پٲٹھۍ اتھٕ سۭتی۔ تہٕ أسۍ ہٮ۪کون یہِ ژیٚٹِنۍ یا سلاد پتہٕ بتس سۭتۍ تہِ کھٮ۪تھ، أسۍ ہٮ۪کون یہِ ژۄچہِ مازس سۭتۍ تہِ کھٮ۪تھ، یا اگر أسۍ تُجہِ چھِ بناوان تتھ سۭتۍ تہِ کھٮ۪تھ۔ پٮ۪ٹھٕ ترٛاوہوس یِم نیٖلۍ مرژٕوانٛگن تہٕ بیٚیہِ ترٛاوہوس یہِ دانہِ ول ژٔٹِتھ تہٕ سجاوہون امے سۭتۍ تہٕ تھاوان بہٕ یہِ وۄنۍ سایڈس کُن۔ وٕچھِو حظ کہِ زبردست ژیٚٹِنۍ بنے۔ امہِ پتہٕ یۄس أسۍ باقٕے پیسٹ ہن بچے، اتھ منٛز ترٛاوٕ بہٕ مرژٕوانٛگن چمچہٕ اکھ، پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ تہٕ کرہون بیٚیہِ وۄنۍ تیار۔ تہٕ امہِ پتہٕ کھولو أسۍ ڈھکنہٕ یتھ، وٕچھِو حظ، یہِ بنے وۄنۍ وۄزُل وۄزُل پیسٹ۔ تہٕ امہِ پتہٕ ترٛاوو أسۍ یہِ پیسٹ ییٚتھۍ باقیس گنڈس سۭتۍ۔ تہٕ یہِ تہِ رلاوہون أسۍ صحیح پٲٹھۍ تہٕ یتھ بنے اسہِ وۄنۍ وۄزٕج ژیٚٹِنۍ یا وۄزُل سلاد۔ وٕچھِو حظ، زبردست سہل بناوُن۔ اتھ ہٮ۪کو أسۍ لیوٚمب تہِ ترٲیِتھ، سِرکہٕ تہِ ترٲیِتھ، یِتھ کٔنۍ تۄہہِ پسنٛد چھُو، تِتھ کٔنۍ ہیٚکِو تُہۍ یہِ بنٲیِتھ۔ اتھ تہِ ترٛاوٕ بہٕ پٮ۪ٹھٕ یہِ دانہِ ول نیُک نیُک کٔرِتھ ییٚمہِ شرٛاپٕچ سۭتۍ، تہٕ بیٚیہِ ترٛاوٕ بہٕ اتھ تہِ پٮ۪ٹھٕ یہِ نیوٗل مرژٕوانٛگُن نیُک نیُک کٔرِتھ۔ اگرے پُدنہٕ آسہِ گرِ موٗجوٗد، تہٕ پُدنہٕ تہِ ہٮ۪کو أسۍ اتھ نیُک نیُک کٔرِتھ ترٲیِتھ پٮ۪ٹھٕ۔ تہٕ چھِ اسہِ دۄنوَے ژیٚٹنہِ وۄنۍ تیار۔ ییٚلہِ تہِ کانٛہہ اسہِ پوٚژھ یی یا خاص کانٛہہ دۄہ آسہِ، أسۍ ہٮ۪کو یہِ پٔژھِس برٛونٛہہ کُن تھٲیِتھ بتس سۭتۍ یا ژۄچہِ مازس سۭتۍ، یا یہِ اگرے أسۍ تُجہِ بناوو، تتھ سۭتۍ تہِ ہٮ۪کو أسۍ یہِ کھٮ۪تھ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم دۄنوَے ژیٚٹنہِ أزچہِ پسنٛد آمٕژ، تہٕ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسپیٖز۔ انشاءاللہ سمکھو بیٚیہِ، تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔